ییٚمہِ ساتہٕ یہِ نمازن حفاظت نہ کرن وول، ییٚلہِ یہِ مرنس قریب واتہِ، ییٚلہِ یہِ تتھ دۄہس قریب واتہِ، أمِس چھُ وۄنۍ جان دیُن، أمِس چھُ وۄنۍ دُنیا منٛز نیرُن۔ فرمان، امہِ ساتہٕ چھُس ترٛٮ۪ن عذابن منٛز گرفتار کران حضرت اللہ جل شانہ۔ فرمان، گۄڈٕنیُک عذاب چھُ أمِس۔ فرمان، گۄڈٕنیُک عذاب چھُ أمِس یہِ، یہِ چھُ مران دُنیا منٛز، أمِس چھُ موت نیران، أمِس چھُ روح نیران، أمِس چھُ موت یِوان، مگر یہِ چھُ نیران تریشہِ ہوٚتُے۔ استغفر اللہ۔ بیان چھِ کران، صحابہ چھِ عرض کران، سانہِ محبوب، تریشہِ ہوٚتُے معنی گوٚو کیٛاہ؟ نہ حض، اگر أمِس تریش یی دِنہٕ، تریش ہَمٮ۪س نا۔ فرمان، تُہۍ چھِو وَنان تریشہِ گِلاس یِیَس دِنہٕ، تُہۍ چھِو وَنان تریشہِ بانہٕ یِیَس دِنہٕ، تٔمِس ژَلہِ تریش۔ قسم آسُم خداے سُنٛد، اگر أمِس ستھ سمندر تہِ یِن ٲسَس منٛز ترٛاونہٕ، اگر أمِس موتہٕ وِزٮ۪ن ستھ سمندر یِن ٲسَس منٛز ترٛاونہٕ، تیٚلہِ تہِ ژَلہِ نہٕ تریشہِ ہٕنٛز بۄچھِ أمِس کینٛہہ، یہِ روزِ تیٚلہِ تہِ تریش تریش کران۔ اکھ گوٚو تریش آسہِ نہٕ ایویلیبل، نہ تریش آسہِ، امہِ ساتہٕ آسہِ تریشہِ گِلاسو یوت کینٛہہ، تریشہِ نٲرٕے یوت آسہِ نہٕ أمِس شاندس پٮ۪ٹھ کینٛہہ، بلکہِ امہِ ساتہٕ اگر ستھ سمندر ستھ دٔریاو تہِ یِن دِنہٕ امہِ ساتہٕ تریشہِ بدل حلقس منٛز، تیٚلہِ تہِ گژھِ أمِس حلق خۄشک۔ یہِ نیرِ تیٚلہِ تہِ تریشہِ روٚستُے۔ دوٚیِم عذاب، اگر یہِ خبر کوتاہ کھٮ۪ن تہِ کھیٚیہِ، مگر ییٚمہِ ساتہٕ مرنُک وقت واتٮ۪س، اگر تَمہِ ساتہٕ خبر کوتاہ دٲن رس تہِ آسہِ، تَمہِ ساتہٕ خبر کوتاہ اَمبہٕ جوٗس تٔمِس آسہِ، خبر کوتاہ تٔمِس برونٛہہ کنہِ رِزق آسہِ، مگر تیٚلہِ تہِ روزِ یہِ بۄچھِ ہوٚتُے ییٚمہِ ساتہٕ۔ یہِ نہ گژھِ نہٕ بۄچھِ ورٲے نیرنہٕ یہِ دُنیا منٛز کینٛہہ۔ یہِ نیرِ تریشہِ ہوٚتُے، یہِ نیرِ بۄچھِ ہوٚتُے دُنیا اندر۔ ترٛیٚیِم عذاب فرماوان رسول اللہ صلی اللہ علیہ وسلم، یُس أمِس موتہٕ وِزٮ۪ن محسوٗس پیٚیہِ کرُن۔ فرمان، ترٛیٚیِم عذاب، أمِس یی پہاڑس برابر، پہاڑ کِس وزنس برابر ششتٕر ترٛاونہٕ أہنٛدِس کمرس پٮ۪ٹھ، ییٚمہِ کہِ وجہ أمۍ سُنٛد کمبر جُکہِ۔ أمۍ سُنٛد کمبر، یعنی ظٲہِر آسہِ باسان، ظٲہِر ما یی اَسہِ؟ یعنی أمِس یی یوٗتاہ وزن ترٛاونہٕ کمرس پٮ۪ٹھ، یہِ گردن جُکہِ أمِس، یہِ رَلہِ أمِس برابر کھۄرن سۭتۍ۔ یوٗتاہ آسہِ أمِس بار کمرس اَمہِ ساتہٕ، موت أمِس یی۔ ترٛیٚیِم عذاب آسٮ۪س۔ اللہ اکبر۔ تۄہہِ چھو پتہ أمِس کوتاہ باسہِ عذاب اَمہِ ساتہٕ؟ بوٗزِو۔ فرمو رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ کِس جایہِ۔ فرمووُکھ، أمِس میتس چھُ یوٗتاہ عذاب گژھان، تُہۍ ما دٔپِو یہِ چھُ مران تہٕ بس یہِ مۄکلیو۔ یہِ نہ چھُنہٕ مۄکلان۔ تُہۍ ما ؤنِو یہِ مۄکلیو، یہِ نہ چھُنہٕ ختم گژھان کینٛہہ، بلکہِ أمِس ہا چھُ روزان برابر ہٮ۪س، ییٚمہِ کہِ وجہ یہِ عذاب چھُ ژینان۔ اگر ختم گوٚو، تیٚلہِ اگر أمِس نرِ تہٕ زنٛگ تہِ یِن ژَٹنہٕ، تیٚلہِ ما باسہِ أمِس کینٛہہ۔ مگر فرمووُکھ، یہِ چھُ آسان تُہنٛدِ کھۄتہٕ زیادٕ محسوٗس کران۔ کیٛازِ؟ فرمووُکھ، ییٚمہِ ساتہٕ یہِ قبرِ منٛز واتان چھُ، یعنی أمِس کوتاہ چھُ ہٮ۪س آسان۔ زِندٕ اِنسان اگر وٕچھو، أمِس ترِ نہٕ فِکرِ، اگر ریٚیہِ چھِ پکان، یہِ چھا نر کِنہٕ یہِ چھُ مَرد۔ ما تَگہِ زانُن؟ أسۍ چھِنا زِندٕ؟ اگر ریٚیہِ وُنہِ پکان، ریٚیہِ کھیوٚر پکہِ، اَسہِ تَگیا زانُن نر کُس چھُ، مَرد کُس چھُ؟ تَگیا زانُن؟ ہے، ہُشار روٗزِو حض، تَگیا زانُن؟ مگر یُس یہِ میت چھُ آسان، اگر أمِس قبرِ پیٚٹھۍ ریٚیہِ چھِ پکان، یہِ چھُ قبرِ تل ہٮ۪کان یہِ تہِ زٲنِتھ، یہِ چھا ہیٚرِ مَرد ریٚیہِ پکان کِنہٕ نر چھُ پکان۔ وۄنۍ کوتاہ چھُ یہِ ہٮ۪سَس منٛز آسان؟ توے چھُ یِمن غسالن آمُت حُکُم کرنہٕ، یِم أمِس میتس غسل دِنہٕ وٲلۍ آسن، یِم أمِس میتس تُلان ترٛاوَن وٲلۍ آسن۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرماوان أمِس، یہِ ٲسۍزیو آرام سان تُلان، آرام سان ترٛاوان، نرِ زنٛگہٕ ٲسۍزیوس آرام سان تُلان اورٕ یور، لرِ ٲسۍزیون آرام سان پھِران، تِکیٛازِ اگر أمِس مویہِ والس برابر تہِ تُہۍ تھپھ کٔرِو، زیٖر لگہِ، مویہِ وال سۭتۍ تہِ اگر تُہۍ أمِس زیٖر کٔرِو، أمِس چھُ باسان پہاڑ پیوٚو پٮ۪ٹھ۔ مگر ییٚلہِ وۄنۍ کٲنٛسہِ پہاڑٕے پٮ۪ٹھ یی ترٛاونہٕ، أمِس کوتاہ عذاب آسہِ؟ وَنان چھِ مےٚ یِہوٚے کَتھ۔ اگر مویہِ وال سۭتۍ أمِس میتَس زیٖر کَرو، أمِس کیٛاہ باسان؟ پہاڑ پیوٚو پٮ۪ٹھ۔ مگر ییٚلہِ وۄنۍ رسول اللہ صلی اللہ علیہ وسلمو فرموو، أمِس چھُ باسان موتہٕ وِزِ یوٗتاہ عذاب، زَن پیوٚو أمِس کمرَس پٮ۪ٹھ پہاڑ، پہاڑَس برابر ششتٕر۔ مےٚ ژھٕن نہٕ کینٛہہ۔ پہاڑس برابر ششتٕر ییٚلہِ أمِس کمرس پٮ۪ٹھ ترٛاونہٕ یی، مےٚ ؤنۍ تو أمِس کوتاہ عذاب آسہِ اَمہِ ساتہٕ باسان؟ یہِ آسہِ نا کرٛٮ۪کھ ناد کران، یہِ آسہِ نا چِکرٕہارے کران، آسہِ نا کران؟ مگر بوزن وول کُس چھُ دُنیاہس منٛز؟ اللہ۔ بہرحال میانیو عزیزو، فرماوان یِم أمِس قبرِ منٛز عذاب گژھان، یِم گٔے موتہٕ وِزِ ترٛےٚ عذاب۔ یِم أمِس قبرِ منٛز عذاب گژھان، فرمان گۄڈٕنیُکُے عذاب، أمِس چھُ قبر گژھان تنگ۔ کٔمِس؟ یُس نماز پرن وول آسہِ، مگر وقتس پٮ۪ٹھ پرِ نہٕ نماز۔ یُس نماز پرن وول آسہِ، مگر صحیح پرِ نہٕ نماز۔ صلی اللہ علیک یا رسول وسلم علیک یا۔ فرمان گۄڈنیُک عذاب یُس أمِس قبرِ منٛز گژھِ، فرمان قبر گژھِ أمِس تنگ، تیٖژاہ تنگ گژھِ قبر، دٔچھنہِ اندٕچ لرکٲنۍ اَژِ کھورِ لرکانہِ منٛز، کھورِ اندٕچ لرکٲنۍ اَژِ دٔچھنہِ لرکانہِ منٛز۔ استغفر اللہ۔ اللہ تعالیٰ دِیِن اَمہِ قبرِ ہٕنٛدِ عذاب نِش نجات۔ فرمان دوٚیِم عذاب، دوٚیِم عذاب آسہِ أمِس قبرِ اندر یہِ، أمِس گژھِ قبرِ منٛز انہِ گوٚٹ۔ قبرِ ہٕنٛز تٲریٖکی آسہِ أمِس، قبرِ منٛز آسٮ۪س تٲریٖکی، قبرِ منٛز آسٮ۪س انہِ گوٚٹ۔ دوٚپُس، خدایا، قبرِ ہٕنٛزِ تٲریٖکی نِش نجات۔ رۄبا، قبرِ ہٕنٛزِ تٲریٖکی نِش نجات، قبرِ ہٕنٛدِ عذاب نِش نجات۔ فرمان ترٛیٚیِم عذاب، ترٛیٚیِم عذاب آسہِ أمِس یہِ، ییٚلہِ أمِس مُنکِر و نکیٖر سوال کرن، "من ربک، ما دینک، ما تقول فی حق ھذا الرجل؟" فرماوان، یہِ روزِ تِمن وٕچھان، أمِس نیرِ نہٕ جواب، أمِس نیرِ نہٕ جواب۔ یہِ کون آسہِ یورٕ گوٚمُت یاد کٔرِتھ تہِ؟ یہِ کون آسہِ یورٕ گوٚمُت یاد کٔرِتھ تہِ، بہٕ کیٛاہ کیٛاہ جواب دِمہٕ یِمن سوالن؟ مگر تتہِ پھورِ نہٕ، تتہِ پھورِ تٔمۍ سٕے، ییٚمۍ پانٛژن وقتن نمازن رٲچھ آسہِ۔ روزِ محشر کہ جانگداز بود، اولین پرسش نماز بود۔ بیٚیِس أکِس حدیثس منٛز چھُ آمُت، یُس یہِ نمازن رٲچھ نہ کرن وول آسہِ، ییٚمۍ نہٕ نمازن رٲچھ آسہِ کٔرمٕژ کِہیٖنۍ، تتٮ۪ن آو عذاب کرنہٕ بیان، فرمووُکھ، أمِس یِیہِ قبرِ منٛزٕے نار زالنہٕ۔ یا بیٚیِس جایہِ چھُ یہِ حدیث پاک، یہِ چھُنہٕ یَتھ منٛز کینٛہہ۔ تَتٮ۪ن فرموو رسول کریم صٲب، فرمووُکھ، أمِس بنہِ قبر جہنمُک گڑھ۔ أمِس یی نار زالنہٕ أتھۍ قبرِ منٛزٕے۔ جہنمُک نار چھُ پتہٕ پتھٕے، مگر أمِس کتہِ یی گۄڈٕ جہنم بناونہٕ؟ قبرِ منٛز۔ اللہ تعالیٰ دِیِن درجات۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوان، تتہِ ہا دپہم زاس کتھ کیُتھ۔ شیخنا شیخ العالم شیخ نور الدینی رحمت اللہ۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوان، تتہِ ہا دپہم زاس کتھ کیُتھ۔ بلکہِ یہِ نا چھُے نہٕ دُنیاہُک یہِ نار، یُس نار نہٕ ژٕ 2 مِنٹن برداشت ہٮ۪ککھ کٔرِتھ، ژٕ کتہِ کرکھ جہنمُک نار برداشت؟ یہِ ہا گوٚو دُنیاوی نار، یہِ ہٮ۪کو نہٕ أسۍ برداشت کٔرِتھ، مگر جہنمُک تژر کتہِ کرو برداشت؟ توے فرماوان بیٚیہِ جایہِ شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ فرماوان، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، تتہِ ہا دپہم زاس کتھ کیُتھ۔ یہِ نا چھُے نہٕ یہِ نار یتھ منٛز لٔکٕر چھِ زالنہٕ یِوان، بلکہِ سُہ ہا چھُے سُہ نارِ جہنم یتھ منٛز پہاڑ یِن زِنہِ بدل زالنہٕ۔ سُہ ہا چھُے سُہ پہاڑ، سُہ ہا چھُے سُہ نار یتھ منٛز کنہِ یِن زالنہٕ زِنہِ بدل۔ وقودها الناس والحجارة أعدت للكافرين۔ یُس یہِ جہنمُک نار چھُ، بے شک یِم کنہِ چھِ، یِمن یِم کٲفِر لوٗکھ چھِ پرستش کران، یِمن یِم بُت چھِ بناوان، یِم دزن نارس اندر زِنہِ پٲٹھۍ۔ قرآن کران بیان۔ توے ییٚلہِ یہِ آیت حضرت شیخ سعدی شیرازی علیہ رحمہ بوٗز اَکہِ دۄہ، لۄکٹُے بچہٕ چھُ۔ ییٚلہِ أمۍ یہِ آیت بوٗز، فرماوان یہِ گوٚو پرے، أمۍ بوٗز کٔمِس تام مولوی صٲبنہِ زبٲنۍ بوٗزُن مسجدِ اندر۔ فرماوان یہِ آو ودان ودان گرٕ، أمِس چھُنہٕ اوٚش تھمان کینٛہہ، أمِس چھُنہٕ اوٚشس، اوٚش چھُنہٕ رُکان کینٛہہ، اوٚشس چھِ دار لٔجمٕژ۔ فرماوان موج چھِ ونان، اے میانہِ اولاد، اے شیخ سعدی علیہ رحمہ، ژٕ وَن ژٕ کیٛازِ چھُکھ ودان؟ ژٕ کٔمۍ چیٖزن ودنوونکھ؟ فرمونس، بہٕ ودنوونس جہنمٕکۍ خوفن۔ دوٚپُس، ژےٚ کِتھ پٲٹھۍ بوٗزُتھ یہِ؟ ژےٚ کٔمۍ؟ دوٚپُس، مولوی صٲبن پٔر آیت، وقودها الناس والحجارة أعدت۔ للکافرین۔ یُس یہِ جہنم چھُ، امیُک زیُن بنن کنہِ تہٕ بیٚیہِ انسان۔ امیُک زیُن بنن کنہِ تہٕ بیٚیہِ انسان۔ دوٚپنس، اَدٕ ژےٚ کیٛازِ نِیَتھ پانس کُن یہِ آیت؟ یہِ چھُ نافرمانن متعلق، یہِ چھُ بدکردارن متعلق، یہِ چھُ تِمن متعلق یِمو خدایس تہٕ رسول خدایس انکار کوٚر۔ ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنس، میٲنۍ موجی، بہٕ ودناونس چانہِ عملہِ۔ کِتھ پٲٹھۍ؟ دوٚپنس، ییٚلہِ ژٕ دان چھکھ زالان، ییٚلہِ ژٕ نار چھکھ زالان، ژےٚ چھُے آسان یوٚکھ یوٚر زیُن زالُن، ژےٚ چھُے آسان بٔڑۍ بٔڑۍ یِم زِنۍ ہرِ زالنہِ، مگر ژٕ چھکھ نہٕ گرِکھ یہِ بوٚڑ زیُن زالان کینٛہہ، یِم زِنۍ ہرِ زالان کینٛہہ۔ ژٕ چھکھ گۄڈٕ یِم لۄکچہِ مۄکچہِ ترُشہِ انان، یِمو ترُشو سۭتۍ ژٕ گۄڈٕ یہِ نار چھکھ زالان۔ دوٚپُس، ادٕ امہِ اندرٕ کیٛاہ چھُ مُراد؟ دوٚپنس، مُراد چھُ یی، ییٚلہِ جہنمس منٛز خدایس پہاڑ آسن زالٕنۍ، انسان آسن زالٕنۍ تہٕ کنہِ آسن زالنہِ، خبر گۄڈٕ ما انہِ مےٚ ہِوٮ۪ن لۄکٹٮ۪ن بچن، تمہِ سۭتۍ ما زالہِ جہنم۔ بس بہٕ ودنووُس امی خوفن، کیازِ یُس سُہ نارِ جہنم چھُ، تتہِ ییٚلہِ پہاڑ تہِ پِگلن، تی کران بیان جناب محمد عربی، فرمان پہاڑ ییٚلہِ جہنمس منٛز تراونہٕ یِن، تِمن بنہِ کِلم۔ سُہ بنہِ چلتا پھرتا کِلم بنہِ تتھ۔ تِم روزن نہٕ پہاڑ کینٛہہ، بلکہِ تتھ بنہِ کِلم تتھ جہنمس اندر۔ سُہ پِگلایہِ پہاڑن۔ مگر فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ترٛیٚیِم عذاب آسہِ أمِس صاحبِ قبرس، ترٛیٚیِم عذاب آسہِ أمِس نماز ترٛاون وٲلِس، نمازِ حفاظت نہ کرن وٲلِس، نماز وقتس پٮ۪ٹھ نماز ادا نہ کرن وٲلِس۔ أمِس آسہِ ترٛیٚیِم عذاب جہنمس اندر، أمِس یی جہنم بناونہٕ أتی، کتٮ۪ن؟ قبرِ منٛز۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ تہٕ بہرحال میانیو عزیزو، ییٚلہِ وۄنۍ وقت واتہِ، ییٚلہِ وۄنۍ محشر کِس میدانس اندر لُکھ قبرو منٛز نیرن تہٕ محشر کِس میدانس کُن نیرن، امہِ ساتہٕ آسن أمِس ترٛےٚ عذاب۔ کٔژ عذاب؟ ترٛےٚ عذاب۔ فرماوان گۄڈٕنیُکُے عذاب آسہِ أمِس یہِ، ییٚلہِ یہِ مُلاقات کرِ خدایس سۭتۍ، یہِ بے نمٲز، أمِس پٮ۪ٹھ آسہِ غضب تہٕ قہار سپُدمُت ذاتِ ذوالجلال حضرت اللہ۔ أمِس آسہِ قہرچہِ نظرِ خداوندِ کریم وٕچھان، أمِس آسہِ غضبٕچہِ نظرِ وٕچھان ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ فرمان دوٚیِم عذاب آسٮ۪س یہِ، أہنٛدِس عذابس منٛز یی سختی کرنہٕ۔ أہنٛدِس عذابس منٛز یی سختی کرنہٕ۔ فرماوان ترٛیٚیِم آسٮ۪س یہِ، یہِ جہنم کٮ۪ن گۄپھن منٛز ترٛاونہٕ۔ ییٚلہِ جہنمس منٛز ترٛاونہٕ یی، مگر یی جہنم چٮ۪ن گۄپھن منٛز ترٛاونہٕ۔ سُہ گوٚو ہُے۔ کُس؟ یہِ وَسہِ یا، یہِ یی ترٛاونہٕ تَتھ وادی اندر، تَتھ گۄپھِ اندر، یَتھ ناو آسہِ لم لم، یَتھ ناو آسہِ گَے، یَتھ ناو آسہِ وول۔ ییٚتہِ سرف آسن تیٖتیٛاہ بٔڑۍ، اگر اکھ گُرۍ سوار دۄہس پکہِ صبح پٮ۪ٹھ شام تام، آفتاب کھسنہٕ پٮ۪ٹھ آفتاب لوسنس تام، یوٗتاہ سُہ منزلہٕ طے کرِ، تیٖتیٛاہ زیٖٹھۍ آسن یِم سرف۔ موٚٹۍ آسن ییٖتیٛاہ، ییٖژاہ اکھ حاملہ اوٗنٹِنۍ چھِ موٚٹ آسان۔ تہٕ بہرحال میانیو عزیزو، فرماوان اکھ خاتوٗن آیہِ در خدمت حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، فرماوان أمی کوٚر پنُن جُرم بیان۔ أمۍ کوٚر عرض، رۄب سٕنٛدِ ٹاٹھہِ پیغمبر سیدنا موسیٰ کلیم اللہ، مےٚ حض کوٚر گۄناہ، مگر گۄناہ کٔرِتھ کوٚرُم توبہٕ۔ مےٚ وَن تہٕ مےٚ کَریا معاف حضرت اللہ جل شانہ؟ دَپان، أمۍ ووٚنُس توتہِ گۄناہ کر بیان، گۄناہٕے کوٚرُتھ تہٕ کوٚرُتھ کُس؟ فرمان أمۍ کوٚر بیان، مےٚ کٔر بے حیٲیی، مےٚ کوٚر، اللہ تعالیٰ دی نجات، مےٚ کٔر بے حیٲیی أکِس تٔمِس مردس سۭتۍ یُس نہٕ مےٚ محرم اوس کینٛہہ، غٲر محرمس سۭتۍ کٔرٕم بے حیٲیی۔ تَمہِ پتہٕ زاو مےٚ بچہِ، سُہ بچہِ کوٚرُم قتل۔ کٔژ گۄناہ کٔرِم؟ اکھ کوٚرُم زنا، دوٚیِم یُس پتہٕ بچہِ گوٚو پٲدٕ سُہ کوٚرُم قتل۔ فرماوان موسیٰ علیہ السلامن فرمونس، اے بد کردار خاتوٗن، ژٕ نیر جلدی واپس، ژٕ ژل میانہِ دربار منٛز۔ خداے چھُے گوٚمُت تیوٗتاہ غضبناک، وُنہِ گٔژھ نہٕ ترٛٹھ گژھٕنۍ نٲزِل، آسمان کہِ طرفہٕ گژھِ نہٕ نار گژھُن نٲزِل۔ ژٕ چھُکھا بیٚیہِ ونان مےٚ کریا معاف حضرت اللہ؟ ژٕ ژل۔ فرماوان یہِ گٔے وۄنۍ، مگر توبہٕ اوسُن کوٚرمُت۔ فرماوان یہِ درٛایہِ پننہِ جایہِ وۄنۍ ودان ودان۔ فرماوان تامَتھ گوٚو نٲزِل سیدنا جبریل علیہ السلام۔ عرض کوٚرُن سلام در خدمت موسیٰ علیہ السلام۔ فرمونس، عرض کوٚرنس، اے موسیٰ، رۄب چھُے فرماوان، یہِ میٲنۍ بندی کیازِ کٔرتھن ژےٚ نا اُمید پننہِ دربار منٛز؟ بہٕ چھُس لا تقنطوا من رحمت اللہ، بہٕ چھُس، میٲنۍ رحمت چھِ وسیع، بلکہِ گژھِ منگن وول آسُن کانٛہہ، مےٚ گژھِ کانٛہہ معاف منگن وول آسُن، مےٚ گژھِ کانٛہہ توبہٕ کرن وول گژھِ آسُن کانٛہہ میٲنِس دربارس اندر۔ بہٕ چھُس سنگین سے سنگین جُرم معاف کران، یہِ کیازِ کٔرتھن میانہِ دربار منٛز؟ دوٚپنس، اے جبریل، مےٚ کوٚر یہِ امہِ موٗجوٗب، کیازِ مےٚ ہیوٚک نہٕ أمۍ سُنٛد گۄناہ برداشت کٔرِتھ۔ پیغمبر چھُ آسان رحمت، یِمن منٛز چھِ رحمت زیادٕ آسان۔ یِمن منٛز چھِ آسان رحمت، یِمن منٛز چھِ رحمت آسان زیادٕ۔ فرماوان، مےٚ ہیوٚک نہٕ یہِ گۄناہ بوٗزِتھٕے، مےٚ ہیوٚک نہٕ یہِ برداشتٕے کٔرِتھ۔ مےٚ دوٚپ، بہٕ کیٛاہ پھُٹوا دِمہٕ أمِس؟ لہذا تَوَے دوٚپمَس، ژٕ نیر جل جل، قہر گوٚژھ نہٕ نٲزِل گژھُن، نار گوٚژھ نہٕ نٲزِل گژھُن آسمان کہِ طرفہٕ، از طرفِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تَوَے کٔڑٕم واپس۔ دوٚپنَس، اے رۄب سٕنٛدِ ٹاٹھہِ پیغمبر سیدنا موسیٰ کلیم اللہ، وَلہٕ رۄب چھُے فرماوان، بہٕ وَنہٕ یا أمۍ سٕنٛدِ کھۄتہٕ زیادٕ کُس چھُ خطرناک جُرم؟ یہِ چھُ بوٚڑ خطرناک جُرم۔ أمۍ چھِ اکھ غلطی کٔرمٕژ، تَتھ سۭتۍ چھُن بیٛاکھ گۄناہ تہِ کوٚرمُت۔ مگر بہٕ وَنہٕ یا رۄب چھُے فرماوان، وَلہٕ بوز، أہنٛدِ کھۄتہٕ زیادٕ بوٚڑ جُرم کُس چھُ؟ أہنٛدِ کھۄتہٕ کُس چھُ زیادٕ بوٚڑ گۄناہ گار؟ فرماوان، یہِ چھُ کران عرض، آ میانہِ رۄبا، مےٚ وَن تہٕ کُس چھُ أہنٛدِ کھۄتہٕ زیادٕ بوٚڑ ظٲلِم؟ فرماوان، فرمونس، سُہ شخص چھُ أہنٛدِ کھۄتہٕ تہِ زیادٕ بوٚڑ ظٲلِم، یُس نہٕ نٮ۪ماز پننِس وقتس پٮ۪ٹھ کرِ ادا۔ یُس نہٕ نٮ۪ماز پننِس وقتس پٮ۪ٹھ کرِ ادا۔ وقتٕچ نٮ۪ماز چھے تختس رندو، وقتٕچ نٮ۪ماز چھے بندگی، بے وقتٕچ نٮ۪ماز چھے مذاق تہٕ پھندو، بے وقتٕچ نٮ۪ماز چھے شرمندگی۔ یہِ بے وقتٕچ نٮ۪ماز چھے شرمندگی دُنیاہس اندر تہِ۔ یہِ بے وقتٕچ نٮ۪ماز چھے شرمندگی قبرِ اندر تہِ۔ یہِ بے وقتٕچ نٮ۪ماز چھے شرمندگی موتہٕ وِزِ تہِ۔ یہِ بے وقتٕچ نٮ۪ماز چھے شرمندگی ییٚمہِ ساتہٕ ژےٚ مُلاقات گژھی ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تہٕ بہرحال میانیو عزیزو، مگر وۄنۍ یِیِو سٲری، أسۍ چھِ سٲری باپیٖر، چھِنہ سٲری باپیٖر؟ أسۍ چھِ سٲری پیٖر مانن وٲلۍ، أسۍ چھِ سٲری ؤلین پتہٕ پتہٕ پکن وٲلۍ، أسۍ چھِ سٲری پننِس پانس دستگیٖری ونان، دستگیٖری محفلہِ تہِ کران، دستگیٖری ختمات تہِ پران۔ أمۍ سٕے دستگیٖر صٲبس پرٛژھو، دوٚپُس، آ دستگیٖر، آ دستگیٖرِ دو جہان، ژٕ وَن تہٕ چانہِ نظرِ منٛز کُس عذاب چھُ أمِس بیٚنہِ مٲجِس؟ فرمان گۄڈٕ بوٗزِو، یُس یہِ بیٚنہِ مٲج آسہِ، ییٚمۍ شخصن ٹوٹلی کوٚر نماز کِس فرضیتس انکار، أمۍ مٲنۍ نہٕ نماز فرض، یاد تھٲیزیو پوٗرٕ اصل پٲٹھۍ، خۄش سان بوٗزِو یہِ کتھ۔ ییٚمۍ شخصن، اکھ گوٚو ییٚمۍ فرض زٲنۍ نماز، مگر پٔرٕن نہٕ، پٔرٕن نہٕ۔ نماز چھُ زانان، اَتھ چھُ رۄب سُنٛد حُکُم، مگر پران چھُنہٕ۔ یہِ گٔے اکھ کیٹگری۔ أتھۍ مُتعلِق کوٚر مےٚ یِم احادیث بیان۔ واز اوس أتھۍ مُتعلِق چلان۔ بیٛاکھ گوٚو، ییٚمۍ وۄنۍ اِنکار کوٚر، نہ سا نماز چھیی نہٕ کُنہِ۔ اکھ دوست اوس ونان، کُس تام چھُ ونان، نماز چھَنہٕ کِہیٖنۍ، یہِ چھِ ایٚگزرسایز۔ ہاں؟ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر فرضیتس انکار۔ کیٛاہ کوٚر؟ ییٚمۍ نماز دوٚپ، یہِ چھِ ایٚگزرسایز آیِش۔ ییٚمۍ دوستن یہِ ووٚن، سُہ چھُ ییٚتی مسجد منٛزٕے۔ مطلب، ییٚمۍ یہِ ووٚن کہِ کانٛہہ فلٲنۍ اوس، کانٛہہ اوس ونان، چاہے یُس چھُ، سُہ ناو ونو نہٕ أسۍ کینٛہہ، مگر تٔمِس تام واتہِ آواز۔ أسۍ چھِنہٕ آمٕتۍ کٲنٛسہِ فتوا دِنہِ، مگر نصیحت کرنہِ۔ اگر یہِ کتھ ژےٚ ؤنِتھ، یا کر توبہٕ، نتہٕ چھُ یہِ رۄب سٕنٛدِس بٔڑِس عذابس گرفتار گژھُن۔ ییٚمۍ ووٚن یہِ چھِ ایٚگزرسایز، یہِ چھَنہٕ فرض، فرمووُکھ، یہِ چھُ کٲفِر۔ یہِ چھُ کٲفِر۔ یہِ چھُ دستگیٖر صٲبُن فتوا۔ اور اتفاقاً ییٚمۍ شخصن یہِ ووٚن، سُہ چھُ پننِس پانس دستگیٖری ونان۔ تھٲیزیو کتھ یاد۔ أمِس کیٛاہ چھُ خطبہ؟ یہِ نہٕ ما دستگیٖر صٲبنٕے یوت خطبہ، دستگیٖر صٲب چھُ ایز محدث، یہِ چھُ محدث اعظم وقتی۔ تھٲیزیو یاد، یِم چھِنہٕ پیٖرٕے یوت، یِم چھِنہٕ ؤلین ہٕنٛدۍ سردارٕے یوت، یِم چھِ پننِس وقتس منٛز روٗدۍمٕتۍ محدث اعظم۔ تَوَے چھُس بہٕ یہِ خطبہ تۄہہِ وَنان۔ مگر سۭتۍ ووٚنُن، دوٚپُن، ژۄشوَے امام، امام احمد ابن حنبل، امام مالک، امام ابو حنیفہ، امام شافعی، ژۄشوَے امام چھِ تٔمِس مُتعلق وَنان، یہِ چھُ کٲفِر۔ کُس؟ ییٚمۍ ووٚن نماز چھَنہٕ فرض، ییٚمۍ انکار کوٚر فرضیتس۔ گوٚو، تٔمِس کیٛاہ چھُ وۄنۍ کَرُن؟ تٔمِس چھُ گۄڈٕنٮ۪تھ پَرُن نوٚو کلمہٕ۔ کیٛاہ چھُس پَرُن؟ نوٚو کلمہٕ، تَمہِ پَتہٕ چھُ توبہٕ کَرُن۔ گۄڈَے توبہٕ کَرُن لَگہِ نہٕ وۄنۍ کُنہِ أمِس کُنے۔ کیٛازِ؟ وُنہِ چھُنہ کلمہٕ وَرٲے۔ تۄہہِ چھو کَتھ فِکرِ تَران؟ گۄڈٕ چھُ تٔمِس مُسلمان بَناوُن نَیہِ سَرٕ پَنُن پان۔ اگر کٲنٛسہِ ووٚن، یہِ چھِ ایٚگزرسایز، یہِ چھُ ایٚگزرسایز، اللہ تعالیٰ دِیہِ نہٕ، یہِ چھَنہٕ فرض۔ ییٚمۍ اَمہِ نظرِ یہِ نٮ۪ماز وٕچھ۔ فرمان، یہِ ہسا چھُ بالکل، تَتھ چھُ سُے حدیث کٲفی، "من ترک الصلاۃ فقد کفر۔" ییٚمۍ نٮ۪ماز بالکل ترٛٲو، پٔرنٕے نہٕ، یا پٔرٕن تہٕ مگر یقیٖن تھوٚون نہٕ کہِ یہِ چھُ فرض، دوٚپُن، بہٕ پَرٕ وۄنۍ کٕہٕنٛدِ موٗجوٗب، أکۍ سٕنٛدِ بیٚیہِ سٕنٛدِ موٗجوٗب، خبر کانٛہہ ما دَپہِ، أمِس چھُ بے نٮ۪مٲز۔ یہِ کیٛاہ چھُ؟ بالکل کٲفِر۔ "من ترک الصلاۃ فقد کفر۔" اتھ متعلق چھِ احادیثن ہٕنٛدۍ انبار آمٕتۍ امہِ کِس وضاحتس منٛز، چونکہ بہٕ ہٮ۪کہٕ نہٕ سٲری ؤنِتھ یِم ییٚتٮ۪ن ؤنِتھ کینٛہہ۔ یعنی ییٚمہِ قٕسمٕکۍ احادیث نبی رحمتو فرمو مختلف طرقن اندر، فرمووُکھ کہِ کفرس تہٕ اسلامس درمیان چھُ فرق نماز۔ بس امہِ مضموٗنٕکۍ چھِ بے شمار احادیث آمٕتۍ، یِم بیان چھِ کٔرمٕتۍ جناب محمد۔ دوٚیِم چیٖز فرموو غوث اعظمو رضی اللہ تعالیٰ، فرمووُکھ، بیٛاکھ گوٚو سۄ کیٹاگری، یِمو فرض زٲنۍ نماز، مگر پٔرٕکھ نہٕ، سُستی کٔرٕکھ۔ ییٚمہِ ساتہٕ ٹایما میوٗل تَمہِ ساتہٕ۔ وۄنۍ چھُ ماہِ رمضان یِنہٕ وول تہٕ وَلہٕ ماہِ رمضانَس چھِ نماز پَرٕنۍ۔ کَہَن رٮ۪تَن چھَنہٕ شاید ییٚمۍ اَمہِ قٕسمٕچ نماز پٔر، یُس موسمی نماز پَران، وَندٕ نمٲز۔ وۄنۍ آو وَندٕ، تَنہٕ پٮ۪ٹھ ٲسۍ نہ أسۍ شہر کامہِ۔ آوُر ٲسۍ، وۄنۍ آو وَندٕ، وۄنۍ پَرو نٮ۪ماز۔ وۄنۍ تُلُکھ حمام، وۄنۍ تُلو فِتنہٕ کَتہِ؟ حمامَس منٛز۔ وٕچھو کَتہِ، ییٚمۍ اَمہِ آیہِ نٮ۪ماز پٔر۔ بہٕ چھُس نہٕ حمام تاونَس خلاف کینٛہہ، یہِ چھُ شان۔ مگر اَتہِ چھِ پَتہٕ تِم فِتنہٕ وۄتھان، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ مےٚ گٔژھۍزیو نہٕ ناراض کینٛہہ، بہٕ چھُس نصیحت کران۔ بیٚیہِ تُلان تِمے فِتنہٕ یِم نہٕ 12 رٮ۪تن منٛزٕے تہِ آسان ژامٕتۍ کینٛہہ۔ تہِ گژھِ نہٕ گژھُن۔ نٮ۪ماز چھِ منٛزٕے ژاو اِنسان، ییٚتہِ اگر نیٚبرٕ کنہِ اختلاف آسان، مگر ییٚتہِ چھُ پھیوٚک تہٕ پھیوٚک رلاوُن، ییٚتہِ چھُ اختلاف دوٗر کرُن۔ سۄے چھِ محبتٕچ نٮ۪ماز۔ اگر ییٚتہِ تہِ ژےٚ دوٗرٮ۪ر تھوٚوُتھ نا، فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، اگر ژےٚ ییٚتہِ تہِ دوٗرٮ۪ر تھوٚوُتھ، تۄہہِ ہا گژھِو دِلن تہِ پانہٕ ؤنۍ دوٗرٮ۪ر۔ تۄہہِ نہ گوٚو نہٕ پھیٚکنٕے یوت دوٗرٮ۪ر، تۄہہِ گژھِو نہٕ جسمنٕے یوت دوٗرٮ۪ر، تُہنٛدٮ۪ن دِلن منٛز پیٚیہِ درار اَمہِ سۭتۍ۔ لہذا یہِ غلطی ٲسۍزیو نہٕ کران۔ تہٕ بہرحال، معاف کٔرۍزیو، آز کرٕ بہٕ یہِ موضوع کنکلوٗڈ۔ باقٕے یِم پتہٕ گۄناہ چھِ، تِمن مُتعلق کرو باقین خطبن اندر بیان، تہٕ یہِ نمازِ ہُنٛد موضوع کرٕ بہٕ آز اختتامس، توے لگن مےٚ کینٛہہ منٹ۔ تہٕ بہرحال، دستگیر صٲب فرماوان، یہِ بیٛاکھ کیٹاگری گٔے وۄنۍ سۄ کیٹاگری، یِمو موسمی نماز پٔر، یِمو وقتی نماز پٔر، وۄنۍ آو ونٛدٕ، وۄنۍ پرو نماز۔ یِمو فرض زٲنۍ، مگر وقتس پٮ۪ٹھ کٔرٕکھ نہٕ ادا، وقتس پٮ۪ٹھ کٔرٕکھ نہٕ ادا کینٛہہ۔ فرماوان، میون چھُ تِمن مُتعلق فتوا۔ کُس فرماوان؟ غوث الاعظم فرماوان۔ دپان، گۄڈٕنیتھ چھُ میون فتوا۔ نہ، یہِ بوزو ٲخرس پٮ۪ٹھ۔ دپان، أمِس مُتعلق چھُ فتوا امام احمد ابن حنبل، امام مالک، امام شافعی فرماوان، یہِ کٔرِوُن قتل۔ کیٛاہ کٔرِوُن؟ ترٛٮ۪ن دۄہن پیٲرِوُس۔ کٔژَن دۄہن؟ ترٛٮ۪ن دۄہن پیٲرِوُس، ترٛٮ۪ن دۄہن پٔرِوُس واز۔ کُس شخص؟ اکھ گوٚو ییٚمۍ اِنکار کوٚر، سُہ کیٛاہ گوٚو؟ کٲفِر۔ ییٚمۍ نہ کُلیتن اِنکار کوٚر، فرضیتس کوٚر اِنکار۔ یہِ چھُ دوٚیِم کیٹگری۔ کۄس؟ کۄس کیٹگری؟ یِمو نٮ۪ماز پٔر، مگر ییٚمہِ ساتہٕ ٹایما میوٗل، تَمہِ ساتہٕ پابندی سان پٔرٕکھ نہٕ نٮ۪ماز۔ فرمووُکھ، فتوا چھُ امام شافعی علیہ رحمہ ہُنٛد، امام مالک سُنٛد، امام احمد ابن حنبل تہٕ امام شافعی۔ تہٕ یِمن ترٛٮ۪ن ہُنٛد فتوا چھُ یہِ کہِ ترٛٮ۪ن دۄہن پٔرِو أمِس واز۔ کٔژَن دۄہن؟ ترٛٮ۪ن دۄہن کٔرِوُس نصیحت۔ اگر نہٕ ترٛیٚیہِ دۄہہِ تٔمۍ برابر پانٛژھ وقت نٮ۪ماز پٔر، تیٚلہِ کٔرِوُن قتل۔ کیٛاہ کٔرِوُن؟ تیٚلہِ کٔرِوُن قتل۔ کٔژَن امامن ہُنٛد فتوا چھُ؟ ترٛٮ۪ن ہُنٛد۔ کٔژَن ہُنٛد؟ امام شافعی، امام احمد ابن حنبل، امام مالک۔ امام اعظم ابو حنیفہ سُنٛد فتوا چھُ یہِ کہِ یُس یہِ شخص چھُ، یہِ کٔرِوُن قٲد۔ کیٛاہ کٔرِوُن؟ یِم کَتھٕ تھٲیزیو یاد تھاوان۔ تہٕ یاد کٔرِتھ گژھِ اَتھ پٮ۪ٹھ عمل تہِ پَتہٕ کَرٕنۍ۔ یادٕے یوت نہٕ کینٛہہ۔ یہِ کٔرِوُن قٲد۔ کیٛاہ کٔرِوُن؟ ییٚلہِ قٲد کٔرِوُن، یہِ ترٛٲیوُن دۄن صوٗرتَن منٛز یَلہٕ۔ یا ترٛٲیوُن یَلہٕ تُہۍ، ییٚلہِ یہِ توبہٕ کَرِ، دَپہِ، "بہٕ ہسا پَرٕ أزکہِ پٮ۪ٹھ وۄنۍ پانٛژھ وقت"، تیٚلہِ ترٛٲیوُن یَلہٕ، یہِ بَنیو تٲیِب۔ نَتہٕ سۄڑرٲیوُن أتھۍ قٲد خانَس منٛز، یوٚت کال أمِس موت یی۔ ہاں؟ بس۔ یوٚت کال أمِس کیٛاہ یی؟ مگر چھِ وۄنۍ اُکنُے سٲری، کَتھ بوٗزِو۔ کیٛاہ یی أمِس؟ یوٚت کال مہٕ ترٛٲیوُن قٲد خانہٕ منٛز یَلہٕ کینٛہہ، یوٚت کال نہٕ کیٛاہ یِیَس؟ یوٚت کال نہٕ موت یِیَس۔ گوٚو امام اعظم ابو حنیفہ تہِ چھُ ییٚمہِ کَتھِ ہُنٛد قٲیِل کہِ یہِ چھُ قتل۔ مگر نصیحت چھِ گۄڈٕ کَرٕنۍ۔ بہرحال، یُس وۄنۍ دستگیٖر صٲبُن فرمان چھُ، فرمووُکھ، یُس شخص آسہِ، ییٚمۍ نہٕ نٮ۪مازِ کٔر حفاظت کینٛہہ، فرمووُکھ، یہِ کٔرِوُن قتل۔ کیٛاہ کٔرِوُن؟ کیٛازِ یِم ٲسۍ نا حنبلی؟ کم؟ امام دستگیٖر صٲب اوس پانہٕ حنبلی، توے چھُ أتھۍ خطبس پٮ۪ٹھ قٲیِم۔ یہِ کٔرِوُن قتل۔ دوٚیِم، یُس أمِس مال چھُ، کیٛاہ چھُ؟ اگر مالدار کم چھُس مال یا زیادٕ چھُس مال، سُہ مال نیٖوُس، سُہ دِیِو بیت المالس۔ کیٛاہ دِیِو؟ بیت المالس۔ اُہُنٛد مال کتھ دِیِو؟ بیت المالس۔ ترٛیٚیِم سزا، ییٚلہِ وۄنۍ یہِ قتل کٔرِوُن، ییٚلہِ وۄنۍ یہِ مَرِ، مُسلمان مقبرس منٛز کٔرۍزیون نہٕ دفن کینٛہہ۔ کیٛاہ کٔرۍزیون؟ یہِ چھُ برونٛہہ کنہِ مےٚ غنیۃ الطالبین، یۄس نا پانہٕ تِمو تصنیف چھِ کٔرمٕژ دستگیٖر صٲبن۔ اتھ منٛز چھُ یہِ خطبہ لیکھان، دپان، یِم کٔرِوُن وۄنۍ مُسلمان مقبرس منٛز تہِ دفن۔ پانے کٔرِو وۄنۍ فٲصلہٕ أمِس بے نمٲزِس کتہِ چھِ جاے۔ ہاں؟ تہٕ میانیو عزیٖزو، أمِس بے نمٲزِس مُتعلق کۭتیاہ حدیث، کیٛاہ چھُ قرآنس اندر بیان کوٚرمُت ربِ کائناتن، چھُ واریاہ بجہِ دٔلیٖل۔ اتھ گژھِ واریاہ ٹایم درکار آسُن۔ تہٕ یوٗتاہ اللہ تعالیٰ ہن یوٚژھ مےٚ أکِس لا علمہٕ سٕنٛدِ ذٔریعہٕ مےٚ واتنوو تۄہہِ تام۔ مےٚ پوٚر پانس تہِ واز، مےٚ پوٚر تۄہہِ تہِ واز۔ یہِ چھُنہٕ تۄہہِ یوت کینٛہہ، پانس تہِ۔ ٹھیٖک چھا؟ اگر وٕنیُک تام أسۍ اتھ غلطی منٛز گرفتار آسہو، آز کرو توبہٕ، دپوس، ربا، آز کر سانٮ۪ن تمام گۄنہن عفو۔ ربا، آز کر سانٮ۪ن تمام گۄنہن عفو۔ ربا، أسۍ چھِ بٔڑۍ گۄنہہ گار، اَسہِ چھے کۭژاہ نٮ۪مازٕ قضا کَرِمَژٕ، اَسہِ چھے کۭژاہ نٮ۪مازٕ بالکل نہٕ پَرِمَژَے۔ مُلہٕ منجے اِنکارٕے کوٚر، پَرِمَژَے۔ ربا، ژٕ چھُکھ غفور رحیٖم، آز کر سٲنۍ خطا معاف۔ ربا، آز کر سٲنۍ خطا معاف۔ آز چھِ أسۍ توبہٕ کران چٲنِس دربارس اندر، یتھ جمعہ کِس موقعس پٮ۪ٹھ۔ ربا، آز اَسہِ بناوان نماز گزار۔ ربا، اَسہِ دِوان پانٛژھ ٹایم نماز ادا کرنُک توفیق۔ ربا، اَسہِ بناوان باصلات مسلمان۔ ربا، اَسہِ بناو باصلات مسلمان۔ ربا، اَسہِ بناو باصلات مسلمان۔ یِم تہِ وٕنیُک تام خطا گٔے، گۄناہ گٔے، یا اللہ، تِم کر معاف۔ یا اللہ، سانٮ۪ن عطرن کر درگُزر۔ ربا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔